اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Class 8th, subject Urdu. پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، پیج نمبر 59۔ سبقُک عنوان چھُ أزیُک سگریٹ نوشی کی تباہ کاریاں۔ سگریٹ نوشی متعلق پرو أسۍ آز۔ سگریٹ چٮ۪نہٕ وٲلِس کٕم پریشٲنی تہٕ کٕم بٮ۪مارِ چھِ پٲدٕ گژھان، أتھۍ متعلق یُس زَن یہِ گۄڈٕنیُک پیراگراف چھُ، یہِ پرو أسۍ تھوڑا بہت۔ تُہۍ تھٲیِو نظر پننہِ کِتابہِ کُن۔ سگریٹ نوشی ایک بری عادت ہے، یہ کسی بھی طرح صحت کے لیے فائدہ مند نہیں ہے، بلکہ یہ کئی مضر اثرات کی حامل ہے۔ انہی مضر اثرات کے پیش نظر اس کو بین الاقوامی سطح پر انجوریس ٹو ہیلتھ قرار دیا گیا ہے اور سگریٹ کے ہر پاکٹ پر یہ جملہ درج ہوتا ہے۔ کچھ سال پہلے اس جملے میں تبدیلی لائی گئی۔ اب ہر سگریٹ پاکٹ پر یہ عبارت درج ہوتی ہے، سگریٹ سے کینسر ہوتا ہے۔ سرکار نے عوامی جگہوں پر سگریٹ کے استعمال پر پابندی لگائی ہے، کیونکہ اس سے نہ صرف نوش کرنے والے کی صحت پر برا اثر پڑتا ہے، بلکہ اس کے قریب بیٹھے ہوئے لوگوں کو بھی اس سے کافی نقصان پہنچتا ہے۔ سگریٹ نوشی کا شمار فضول خرچ میں ہوتا ہے۔ یُس زَن یہِ سگریٹ نوشی چھِ، اَمہِ سۭتۍ کٕم مُضِر اثرات پٲدٕ چھِ گژھان چٮ۪نہٕ وٲلِس تہٕ بیٚیہِ آس پاس یِم زَن نزدیٖک چھِ روزان أمِس چٮ۪نہٕ وٲلِس، تہٕ یِمَن کٕم مُشکِلات چھِ صحت رٔنٛگۍ گژھان۔ دَپان یُس زَن یہِ سگریٹ چھُ، یہِ ہسا چھُ گنٛدٕ عادت اَکھ۔ اَمہِ سۭتۍ ہسا چھُ صحتَس فٲیدٕ واتان کینٛہہ، بلکہِ نۄقصانٕے۔ اَمِکۍ مُضِر اثرات چھِ تیٖتیٛاہ، ییٖتۍ أسۍ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ کینٛہہ۔ بین الاقوامی سطحَس پٮ۪ٹھ ہسا اوس اَتھ لیکھان، "Cigarette smoking is injurious to health." تہٕ وۄنۍ ہسا چھُ آز اَتھ اَمہِ جملہٕ بدل اَکھ بیٛاکھ جملہٕ اَکھ یِمَن سگریٹ ڈَبَن پٮ۪ٹھ درٕج، یَتھ زَن وَنان چھُ، "سگریٹ سے کینسر ہوتا ہے"، یعنی سگریٹ چٮ۪نہٕ سۭتۍ ہسا چھُ کینسر پٲدٕ گژھان۔ تہٕ وۄنۍ چھِ سرکارَن پابنٛدی لگٲومٕژ، یِم زَن عوٲمی جایہِ چھُ، یِمَن جایَن گژھِ نہٕ سگریٹُک استعمال گژھُن کینٛہہ۔ سگریٹ چٮ۪نہٕ وٲلۍسٕے چھُنہٕ نۄقصان، أمۍ سٕے پٮ۪ٹھ چھُنہٕ بُرٕ اثر پٮ۪وان کینٛہہ، بلکہِ تِمَن لوٗکَن پٮ۪ٹھ تہِ، یِم لوٗکھ سگریٹ چٮ۪نہٕ وٲلِس نزدیٖک چھِ بیٚہوان۔ یِم چھِ زیادٕ، اَمیُک اثر چھُ یِمَن پٮ۪ٹھ زیادٕ پٲدٕ گژھان۔ سگریٹ نوشی چھِ فضوٗل خرچہِ منٛز تہِ یِوان، ییٚمہِ چیٖزٕ سۭتۍ اِنسانَس فٲیدٕ ہیٚکہِ نہٕ وٲتِتھ کینٛہہ، تَتھ چھُ وَنان فضوٗل خرچہِ۔ فضوٗل خرٕچ کَرَن وول چھُ شیطان سُنٛد بوے آسان۔ سگریٹ نوشی، یہِ چھُ اَکھ نَشہٕ اَکھ، بیٚیہِ چھُنہٕ یہِ کِہیٖنۍ۔ دُنیہٕکۍ تمام یِم زَن مذہب چھُ، یِم چھِ یِمَن سگریٹَس پٮ۪ٹھ چھُ یا سگریٹ چٮ۪نہٕ والٮ۪ن چیٖزَن پٮ۪ٹھ چھُ منع کران۔ تہٕ سٲری مذہب چھِ أمِس سگریٹ نوشی کرن وٲلِس ذلیل نظرِ وٕچھان۔ یہِ چھُ بُرٕ عادت۔ تہٕ اگر زَن أسۍ وٕچھو اَمِکۍ، یِم زَن یِم چٮ۪وان چھِ، یِمَن کۭتیٛاہ مُشکِلات چھِ پٲدٕ گژھان، یعنی یِمَن کۭژاہ بٮ۪مارِ چھِ لَگان، اَمہِ سِگریٹ چٮ۪نہٕ سۭتۍ، تہٕ أسۍ ہٮ۪کو نہٕ اندازٕے کٔرِتھ کینٛہہ۔ تہٕ یِہِنٛدۍ ذہن، یِہِنٛدۍ جسم، یِم چھُ ڈل باسان۔ تہٕ بعض علماء چھِ وَنان کہِ یِم زَن حُکا چھُ، یِم زَن تموک آسان چٮ۪وان، یہِ چھُ آمُت مکروہ قرار دِنہٕ۔ تہٕ بیٚیہِ کینٛہہ چھِ وَنان یہِ ہسا چھُ حرام تہِ۔ گوٚو، اَسہِ پَزِ سِگریٹ چٮ۪نہٕ نِش بَچُن، بلکہِ تِمَن لوٗکَن نزدیٖک پَزِ نہٕ اَسہِ گژھُن کینٛہہ، یِم زَن سِگریٹَن منٛز مُلوث آسَن روزان۔ اَسہِ پَزِ ہمیشہِ یِمَن نِش دوٗر روزُن۔